اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ درجہ دٔہمہِ جمٲژ، سبق شالیمار باغ تہٕ نِشاط باغ۔ موضوع چھُ اَسہِ اَمِکۍ سوالات تہٕ جوابات۔ پیارے بچو، آز چھِ اَمِکۍ اَسہِ مقصد کینٛہہ اکھ زٕ سوال۔ گۄڈٕنیُکُے سوال چھُ، نِشاط باغس کٔمۍ تہٕ کر چھِ مرمت کٔرمٕژ؟ یعنی یُس نِشاط باغ چھُ، اَتھ کٔمۍ کٔمۍ بادشاہن تہٕ کَتھ کَتھ سنس منٛز چھِ اَتھ مرمت کٔرمٕژ؟ نِشاط باغ چھُ 1634 عیٖسویَس منٛز آصف خانن بنوومُت۔ یعنی یُس یہِ نِشاط تۄہہِ لیسنس منٛز پوٚروٕ، 1634 منٛز چھُ آصف خانن یہِ باغ بنوومُت، نِشاط باغ۔ اَمِچ مرمت کٔر گۄڈٕ افغان دورٕکۍ عظیٖم خان 1814 عیٖسویَس منٛز۔ یعنی اَمِچ مرمت کٔر افغان دور، افغان دور اوس، یِمن دۄہن افغٲنۍ راج اوس آسان۔ تَس اوس ناو عظیٖم خان، تٔمی کٔر اَمِچ گۄڈٕنِچ مرمت۔ تَمہِ پَتہٕ 1857 منٛز ڈوگر گورنر۔ تَمہِ پَتہٕ اوس ڈوگر راج چلان۔ 1857 منٛز کٔر گورنر ہیپوسنن اَمِچ مرمت۔ تَمہِ پَتہٕ 1968 پٮ۪ٹھ 60 تام منٛز جناب شیخ محمد عبداللہ صٲبن۔ تہٕ 1968 پٮ۪ٹھ 1960 تام کٔر اَمِچ مرمت۔ تِمن دۄہن اوس یہِ وزیر اعلیٰ اوس شیخ محمد عبداللہ، ییٚمِچ مرمت کٔر۔ یہِ اوس اَسہِ اَمہِ لیسنُک، اَمہِ سوالُک جواب۔ اَمہِ پَتہٕ سوال اَسہِ، یِمن محاورن لیکھِو معنی، یعنی یِم چھِ اَسہِ محاورٕ۔ محاورٕ تہٕ معنی۔ محاورٕ چھُ گۄڈٕنیُک ٹور پیوٚن۔ ٹور پیوٚنُک معنی کیٛاہ گوٚو؟ کانٛہہ چیٖز یا کینٛہہ کھینٛچنٕچ کوٗشِش کَرٕنۍ۔ ٹور پیوٚن معنی گوٚو کانٛہہ چیٖز پانَس کُن سُہ کھینٛچُن، تَتھ چھِ وَنان ٹور پیوٚن۔ أسۍ وَنان کٲشِر پٲٹھۍ، أمِس پیوٚو اَتھ پٮ۪ٹھ ٹور۔ یہِ کَران آصف خانَس پیوٚو، یہِ کَران أمِس یا یہِ بادشاہَس اوس پیوٚمُت آصف خانَس پٮ۪ٹھ ٹور زِ یُس یہِ نِشاط باغ، یہِ ہسا گوٚژھ مےٚ آسُن۔ گوٚو ٹور پیوٚن گوٚو کانٛہہ چیٖز یا کینٛہہ کھینٛچنٕچ کوٗشِش کَرٕنۍ۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ داد۔ اَمہِ پَتہٕ چھُ بیٛاکھ الفاظ اَسہِ۔ داد ورتاوُن، یعنی نۄقصان واتناوُن، کُنہِ چیٖزس اِنسانس نۄقصان واتناوُن۔ بیٛاکھ چھُ اَسہِ کاڈ کَڑُن، کاڈ کَڑنُک معنی وَنان أسۍ واش کَڑُن۔ اَمہِ پَتہٕ چھُ بیٛاکھ محاورٕ اَسہِ گوٚش دیُن۔ گوٚش دِنُک معنی گوٚو بوٗزِتھ نہٕ بوزُن، یعنی اِنسان بوزِ کانٛہہ کَتھ، پَتہٕ نہٕ توکُن دیان دیُن کینٛہہ، یا کَن نہٕ تھاوُن۔ کانٛہہ اِنسان وَنہِ اورٕ کانٛہہ کَتھ، توکُن نہٕ ذہن تھاوُن، سُہ گوٚو کَن نہٕ تھاوُن۔ اَمہِ پَتہٕ چھُ سوال اَسہِ، لیکھن وٲلۍ سُنٛد ناو تہٕ سبقُک پوٚت برٛونٛہہ حوالہٕ دِتھ کٔرِو ییٚمہِ پیراگرافٕچ وضاحت۔ یعنی یُس تۄہہِ یہِ پیراگراف پوٚروٕ، اَمہِ پیراگرافَس منٛز اکھ لیکھِو تُہۍ سبقُک ناو، بیٚیہِ اَمِچ کٔرِو سۄ مُکمل پیراگرافٕچ وضاحت۔ مذکوٗرٕ پیراگراف چھُ دٔہمہِ جمٲژ ہُنٛد کٲشرِ کِتابہِ ہُنٛد نِشاط باغ مضموٗن منٛز ژارنہٕ آمُت۔ یعنی یُس یہِ نِشاط باغ مضموٗن چھُ، یہِ چھُ دٔہمہِ منٛز، دٔہمہِ ہٕنٛز کِتابہِ منٛز چھُ چیپٹر یَتھ ناو نِشاط باغ، تَمہِ منٛز چھُ یہِ مضموٗن آمُت کَڑنہٕ، ژارنہٕ۔ اَمیُک مُصنِف چھُ موتی لال ساقی۔ مُصنِف گوٚو لکھنے والا، یعنی ییٚمۍ یہِ لیسن لیوٚکھمُت چھُ، تَس چھُ ناو موتی لال ساقِن، موتی لال ساقی۔ نِشاط باغ اوس 1634 عیٖسویَس منٛز نوٗر جہانہِ ہٕنٛدۍ بٲے آصف خانَن بنوومُت۔ یعنی یُس یہِ نِشاط باغ چھُ، نوٗر جہان ہُنٛد بوے، یَس اوس ناو آصف خان، تٔمی چھُ یہِ بنوومُت۔ شاہ جہانَس پیوٚو اَکہِ ساتہٕ اَتھ پٮ۪ٹھ ٹوٗر۔ یعنی ییٚلہِ شاہ جہان اقتدارَس آو، تہٕ شاہ جہانَس پیوٚو اَتھ پٮ۪ٹھ ٹوٗر۔ یِتھ کٔنۍ وۄنۍ تۄہہِ ہیٚرِ پوٚرُو تۄہہِ، ٹوٗر پیوٚن گوٚو کانٛہہ چیٖز پانَس کُن کھینٛچُن۔ شاہ جہانَس پیوٚو اَتھ پٮ۪ٹھ اَکہِ ساتہٕ ٹوٗر، اَتھ پٮ۪ٹھ ٹوٗر، تہٕ پھِرِ پھِرِ دِژٕن ژینہٕ ؤنۍ آصف خانَس۔ یعنی یہِ ہسا لوٚگ آصف خانَس وۄنۍ ژینہٕ ؤنۍ دِنہِ، یَتھ أسۍ وَنان چتاونہِ، دھمکی دِنۍ۔ مگر آصف خانَن دیُت گوٚش، یعنی یُس آصف خان اوس، تٔمۍ دیُت گوٚش، تٔمۍ کوٚر نہٕ اوکُن غور کینٛہہ۔ اَتھ پٮ۪ٹھ کھوٚت شاہ جہانَس شرارت۔ اَتھ کَتھِ پٮ۪ٹھ کھوٚت شاہ جہانَس شرارت تہٕ کوٚرنَس باغَس آب بنٛد، یعنی یُس یہِ نِشاط باغ، أمۍ کوٚرُس آب بنٛد۔ کینٛہہ وقت گٔژھِتھ آو آصف خانَس بیٚیہِ باغَس نہرِ ہُنٛد آب استعمال کرنُک حُکم۔ کینٛہہ وقت گوٚو، پَتہٕ آو أمِس آصف خانَس بیٚیہِ نہرِ ہٕنٛدِ ذٔریعہٕ یہِ آب اَتھ باغَس لاگُن حُکم دِنہٕ۔ تٔمۍ سَگنٲوۍ باغٕکۍ پوشہٕ چمن تہٕ سرٕ کُلۍ، یِم فُٹ پاتھ لرِ لوٚر چھُ یاوُن ہیوٗ کران۔ یعنی یُس تَتھ فُٹ پاتھ، فُٹ پاتھ گوٚو یَپٲرۍ أسۍ پَکان چھِ، تِم چمن تہٕ بیٚیہِ سُہ فُٹ پاتھ سَگنٲوۍ تٔمۍ تٔمۍ سٕنٛدِ۔ باغہٕ چٮ۪ن کُشادٕ بونٮ۪ن تل چھُ رٮ۪تہٕ کالہِ تن شیران۔ یعنی ییٚلہِ جوٗن جُلاے آسان چھُ، یِم آسان نِشاط باغ، یِم باغ بونہِ چھِ، یِمن تل اِنسان بیٚہوان چھُ، تَتہِ چھِ زبردست ٹھنڈی باسان۔ اَتہِ پٮ۪ٹھ چھُ ڈلُک نظارٕ وٕچھُن لُطف۔ ییٚلہِ اَمہِ جایہِ بیٚہوان چھِ، پَتہٕ چھُ اِنسان ڈلُک نظارٕ وٕچھان، اَتھ چھُ بَڑٕ لُطف یِوان۔ خاص کٔرِتھ ییٚلہِ جاناوارن ہُنٛد میوٗٹھ بولہٕ بوش صُبحٲے کَنَن گژھان چھُ۔ ییٚلہِ صُبحٲے فرض ٹایم آسان چھُ، یِم اَتہِ جاناوار یِمن بونٮ۪ن پٮ۪ٹھ یِوان چھِ، ییٚلہِ یِم صُبحٲے پَنٕنۍ بولہٕ بوش کران چھِ، برٛونٛہہ کالہِ، تَتھ چھُ بَڑٕ زبردست مَزٕ یِوان، بَڑٕ سرور یِوان بوزنَس۔ برٛونٛہہ کالہِ اوس باغَس ژٲنٛگۍ زول یِوان کرنہٕ، یعنی برٛونٛہمہِ دورَس منٛز اوس یہِ باغ ہُنٛد شاپُک، اَتھ اوس یِوان ژٲنٛگۍ زول کرنہٕ۔ تہٕ ہری سِنگھ وقتہٕ، ییٚلہِ ہری سِنگھ یور آو، تَس سٕنٛدِس دورَس منٛز آو اَتھ بجلی زولُک انتظام کرنہٕ۔ تَمہِ پَتہٕ آو اَتھ الیکٹرانک، یعنی بجلی ہُنٛد زول انتظام کرنہٕ۔ یہِ اوس اَسہِ یہِ لیسنُک سوالات جواب، شالمور باغ، نِشاط باغُک موضوع اوس سوال جواب۔ یہِ اوس اَمیُک اَسہِ آز ٲخری سوالات۔ انشاء اللہ پگاہ زندگی ٲس، صُبحَس کرو أسۍ اَمہِ برٛونٛہہ کُن نوٚو کٲم۔ ٹیٖچر غلام احمد شیخ ایکس کُن۔